یِتھ کٔنۍ مولانا محمد نور الدینن فرمایا کہِ ییٚلہِ اہل علم، اہل ایثار تہٕ باہمیت جمٲعتی کارکُن جمع گٔے، یہِ بنے جمعیت اہل حدیث جموں و کشمیر۔ آز یہِ جماعت فخریہ بلا خوف تردید لکھن پور پٮ۪ٹھ کلاروسس تام، پُنچ کِس ٲخری بالس پٮ۪ٹھ ترتوک کِس ٲخری گامس تام، بلا خوف تردید ییٚمہِ حقیقتُک اعلان کران کہِ یتھ جماعتس یۄس رۄبن عقیدٕچ پختگی تہٕ عقیدٕچ درستگی، عملن ہٕنٛز صحت، اخلاقن ہٕنٛز بلندی، علماہن ہُنٛد تعداد، مسجدن ہُنٛد جال، درسگاہن ہُنٛد نیٹ ورک، کارکُن تہٕ مخلص افرادن ہُنٛد اکھ بٔڑ ٹیٖم چھِ عطا کٔرمٕژ۔ 150 مدنی عٲلم، 450 سلفی عالم، اور وۄنۍ ہتن منٛز سلفیات عالمات، 1000 پٮ۪ٹھ لوکل سٲنۍ خطیب تہٕ واعظ، اور لچھن منٛز سٲنۍ کارکُن۔ 1250 حلقہٕ، 6500 یونٹ۔ یہِ اثاثہٕ، یہِ نیٹ ورک، یہِ نظم، یہِ چھُنہٕ کٲنٛسے نِش۔ لٲزمی طور گژھِ حسد تہِ، لٲزمی طور یِن بدگُمٲنی تہِ تراونہٕ، لٲزمی طور ییٚلہِ جماعت ییٖژاہ بٔڑ آسہِ، کُنہِ کُنہِ جایہِ آسن لۄکٕٹۍ مۄکٕٹۍ گِلہٕ تہٕ شِکوٕ تہِ، مگر بادِ تند مخالف سے نہ گھبرا اے عقاب، یہ تو چلتی ہے تجھے اونچا اڑانے کے لیے۔ اہل حدیثو، آز چھُ تۄہہِ مبارک، تُہنٛز دعوت صحیح، تُہنٛد منہج صحیح، تُہنٛز عمل صحیح، تُہنٛز جماعت مستحکم، تُہنٛد نظم مستحکم اور افرٲدی قوت سۭتۍ مالا مال یہِ جماعت۔ مسجد ہٕنٛدِ تعمیٖر خٲطرٕ اپیل گژھان، گٲنٛٹن منٛز چھِ گژھان سٲری اخراجات پوٗرٕ۔ یہِ چھُنہٕ مشرق تہٕ مغرب، شمال تہٕ جنوب یا من و سلویٰ آسان کینٛہہ۔ یہِ چھِ پرٛٮ۪تھ بستی منٛز۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدۍ جانثار خراج آسان۔ یِم چھِ گژھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدۍ نام لیوا کھڑا۔ یِم چھِ گژھان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدۍ با حیا کھڑا۔ یِم چھِ گژھان حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدۍ حیدر کرار کھڑا۔ یِم چھِ گژھان حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ سٕنٛدۍ تاجر کھڑا۔ یِم چھِ گژھان مدیٖنہٕ کٮ۪ن انصارن ہٕنٛدۍ زمیٖندار کھڑا۔ أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. وقال النبي عليه الصلاة والسلام: عليكم بالجماعة فإنما يأكل من الغنم الذئب القاصية. اللهم ألف بين قلوبنا وأصلح ذات بيننا واجمعنا على الحق والهدى والتقى يا أرحم الراحمين. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اهدنا لأحسن الأخلاق، لا يهدي لأحسنها إلا أنت، واصرف عنا سيئها، لا يصرفها عنا إلا أنت. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آمين يا رب العالمين. ایک ہو جائیں تو بن سکتے ہیں خورشیدِ مبین، ورنہ ان بکھرے ہوئے تاروں سے کیا کام بنے۔ معزز مکرم مرکزی علماء عظام، نظماء کرام، محترم و مکرم صدر ضلع جمعیت اہل حدیث اسلام آباد الشیخ مشتاق احمد ویری حفظہ اللہ، ناظم ضلع محترم محمد اشرف پارے حفظہ اللہ، مرکزی جمعیتٕکۍ عظیم دانشگاہ الکلیۃ السلفیہٕکۍ سٲنۍ سکالرز، علماء، عمید الکلیہ السلفیہ للبنین فضیلت الشیخ الدکتور مبشر حسن وانی المدنی حفظہ اللہ، نائب عمید الکلیہ السلفیہ للبنات فضیلت الشیخ زبیر یاسین مدنی حفظہ اللہ، ناظم تبلیغ ضلع محترم الطاف صٲب اور سٲنۍ لائق و فائق و عظیم المرتبت ذمہ داران و علماء کرام جمعیت اہل حدیث بجبیاڑہ، سری گفوارہ و مضافات، سامعین کرام، خواتین اسلام، یتھ بستی اندر أکِس عظیم مسجد ہٕنٛدِ سنگِ بنیاد کہِ مناسبت سۭتۍ منعقدہ یہِ عظیم شان اجلاس چھِ اسہِ تہٕ تۄہہِ تہٕ ییٚمہِ جماعت کہِ استحکام خٲطرٕ اکھ سنگِ میل۔ بہٕ چھُس ییٚمہِ کِس انعقادس پٮ۪ٹھ مرکز پٮ۪ٹھ ضلعہٕ، ضلعہٕ پٮ۪ٹھ تحصیل، تحصیل پٮ۪ٹھ یتھ حلقس تہٕ یونٹس مقٲمی انتظامیہس مبارکباد پیش کران۔ اللہ تعالیٰ کٔرِنۍ تُہُنٛد اخلاص قبول، یہِ محنت قبول اور یہِ ایثار یُس یِمو بزرگو ییٚتٮ۪تھ ہوو مسجد ہٕنٛدِ حوالہٕ، یہِ تہِ کٔرِنکھ اللہ تعالیٰ پننِس بارگاہس اندر قبول۔ ساروی کھۄتہٕ گۄڈٕ چھُس بہٕ یتھ تحصیلس اور تمہِ پتہٕ یتھ ضلعس یہِ مبارک دِوان کہِ اللہ تعالیٰ ہن چھِ تۄہہِ وٲعظن ہٕنٛدۍ رٔنٛگۍ، خطباہن ہٕنٛدۍ رٔنٛگۍ، مصلحینن ہٕنٛدۍ رٔنٛگۍ، استادن ہٕنٛدۍ رٔنٛگۍ، طالب علمو حسابہٕ سٮ۪ٹھاہ یٲری تہٕ دستگیری کٔرمٕژ۔ تقریباً چھُ خود کفیل یوت نہٕ کینٛہہ، بلکہِ دپان چھِنا امپورٹ تہٕ ایکسپورٹ کرن وول یہِ ضلعہٕ وٲعظن تہٕ خطیبن تہٕ علماہن باقین ضلعن تہٕ باقین علاقن کُنتھ۔ اور یہِ شان چھِ تمہِ ساتہٕ دوبالا گژھان، ییٚلہِ اکہِ طرفہٕ ییٚتہِ سیٲسی چھِ ونان، أڑۍ چھِ ونان بشیر ویری صٲب، أڑۍ چھِ ونان عبدالغنی ویری صٲب، ریڈیو وٲلۍ چھِ ونان مقبول ویری صٲب، یہِ آسن ونان، تہِ آسن ونان، مگر دینی حلقن منٛز بالعموم اور جمعیت کٮ۪ن حلقن منٛز بالخصوص یِم زٕ شخصیت، بالخصوص صدر ضلع محترم مشتاق احمد ویری صٲبن اور تمہِ پتن یِہنٛدۍ عزیز محترم مبشر ویری صٲبن اور یِمو سانیو نوجوان عٲلمو، خاص مشتاق صٲب ٲسِن، عرفان صٲب ٲسِن یا باقی ٲسِن، یِمو دِژ یتھ علاقس اکھ پہچان اکھ۔ یِمو سۭتۍ میٖج یتھ بستی، یتھ خطس اکھ پہچان اکھ۔ اور یُس یہِ پہچان چھِ، یہِ واریاہ دوٗر دوٗر تام۔ شاید آسہِ نہٕ تتہِ یِمن سیٲسی افرادن ہُنٛد ناوٕے، ییٚتہِ یِمن سانٮ۪ن دینی عالمن، واعظن ہُنٛد ناو چھُ ووتمُت۔ اللہ تعالیٰ کٔرِن اتھ مزید ہُرٮ۪ر اور یتھ جماعتس کٔرِن مزید استحکام۔ قدر کٔرِو، قدر کٔرِو یِمن علماہن، قدر کٔرِو یِمن خطباہن، قدر کٔرِو یِمن واعظینن، قدر کٔرِو یِمن شخصیتن، اور قدر کٔرِو تتھ جماعتس، ییٚمۍ جماعتن یِہُنٛد مقام پرزنو، یِمن منٲسب سٹیج فراہم کٔرۍ اور تِمو سٹیجو پٮ۪ٹھ ہیٚچ نہٕ صرف یِمو دین اسلامٕچ خدمت کٔرِتھ، اسلامی معاشرس منٛز پنُن رول ادا کٔرِتھ، بلکہ کٔرٕکھ یتھ خطس، یتھ سرزمینس اکھ شناخت عطا۔ رب سُنٛد کٔرِو شُکر اور یِمن ہستی ہٕنٛدۍ روٗزِو قدردان۔ اللہ تعالیٰ ہن یِم مرکزی علماء اسہِ عطا چھِ کٔرمٕتۍ، یِم تہِ چھِ ییٚمی جموں کشمیر کہِ سرزمینٕکۍ۔ ڈاکٹر مبشر احسن صٲب، شُپینٕکۍ، عبٲدی، محترم زبیر یاسین صٲب سرینگر پٮ۪ٹھ، محترم منظور احمد گورو صٲب آے، یِم ٲسۍ رٲنوارِ سرینگر پٮ۪ٹھ۔ مگر مےٚ چھِ یاد، ییٚمہِ دۄہ جمعیت اہل حدیث جموں کشمیرس وسیع تر اتحاد گیو اور پرے پورہ ٲس عظیم کانفرنس۔ مولانا قاسم طیبی صٲبن ییٚمہِ ساتہٕ تتہِ خطاب کوٚر، تٔمۍ کوٚر سٮ۪ٹھاہ تواضعُک اظہار۔ تتہِ ٲسۍ اسلام آباد پٮ۪ٹھ تہِ مولوی قادری صٲب وغٲرٕ وغٲرٕ۔ تمہِ ساتہٕ آمٕتۍ، مےٚ ووٚن عبدالغنی ڈار صٲبنِس وقتس منٛز گٔیاو سُہ بوٚڑ پروگرام اقبال پارکہِ کہِ جلسہٕ پتہٕ اکھ عظیم الشان اجتماع۔ قاسم طیبی صٲبن ونیاو تتٮ۪تھ، دپے جماعتٕکۍ یِم عظیم سپوت، یِم چھِ گۄلاب۔ قاسم طیبی گوٚو کرٛہُن ٹیٚچ۔ مگر ییٚمہِ ساتہٕ یہِ کرٛہُن دانہٕ گۄلاب پوشس منٛز باغ چھُ آسان، یہِ چھُ اتہِ پنٕنۍ زیٖنت، پنٕنۍ خوٗبصوٗرتی اور پنٕنۍ شناخت دِوان اور اتھ چھِ مزید پنٕنۍ زیٖنت بڑان۔ یتھ چمنس چھِ شوٗب علماہو سۭتۍ، خطباہو سۭتۍ، واعظینو سۭتۍ۔ اور بہٕ ونہٕ، علماء تہِ گوٚو پوٚزُے، مگر صرف علماء سۭتۍ چھنہٕ جماعت چلان۔ خطباہٕے گٔے پوٚز، مگر صرف چھنہٕ خطباہٕے سۭتی جماعت پکان۔ اتھ چھِ کارکُن تہِ ضروٗرت، اتھ چھِ عام افراد تہِ ضروٗرت، اتھ چھِ مخیر حضرات، صاحب ثروت تہِ ضروٗرت۔ یِتھ کٔنۍ مولانا محمد نور الدینن فرمایا کہ ییٚلہِ اہل علم، اہل ایثار تہٕ باہمیت جماعتی کارکُن جمع گٔے، یہِ بنے جمعیت اہل حدیث جموں و کشمیر۔ آز چھِ یہِ جماعت فخریہ، بلا خوف تردید، لکھن پور پٮ۪ٹھ کلاروسس تام، پونچھ کِس ٲخری بالس پٮ۪ٹھ ترتوک کِس ٲخری گامس تام، بلا خوف تردید ییٚمہِ حقیقتُک اعلان کران کہ یتھ جماعتس یۄس ربن عقیدٕچ پختگی تہٕ عقیدٕچ درستگی، عملن ہٕنٛز صحت، اخلاقن ہٕنٛز بلندی، علماہن ہُنٛد تعداد، مسجدن ہُنٛد جال، درس گاہن ہُنٛد نیٹ ورک، کارکُن تہٕ مخلص افرادن ہُنٛد اکھ بٔڑ ٹیٖم چھِ عطا کٔرمٕژ۔ 150 مدنی عٲلِم، 450 سلفی عٲلِم، اور وۄنۍ ہتن منٛز سلفیات عالمات، 1000 پٮ۪ٹھ لوکل سٲنۍ خطیب تہٕ واعظ، اور لچھن منٛز سٲنۍ کارکُن۔ 1250 حلقہٕ، 6500 یوٗنٹ۔ یہِ اثاثہٕ، یہِ نیٹ ورک، یہِ نظم، یہِ چھُنہٕ کٲنٛسے نِش۔ لٲزمی طور گژھِ حسد تہِ، لٲزمی طور یِن بدگُمٲنی تہِ تراونہٕ، لٲزمی طور ییٚلہِ جماعت ییٖژاہ بٔڑ آسہِ، کُنہِ کُنہِ جایہِ آسن لۄکٕٹۍ مۄکٕٹۍ گِلہٕ تہٕ شِکوٕ تہِ، مگر بادِ تند مخالف سے نہ گھبرا اے عقاب، یہ تو چلتی ہے تجھے اونچا اڑانے کے لیے۔ اہل حدیثو، آز چھُ تۄہہِ مبارک، تُہنٛز دعوت صحیح، تُہنٛد منہج صحیح، تُہنٛز عمل صحیح، تُہنٛز جماعت مستحکم، تُہنٛد نظم مستحکم اور افرٲدی قوت سۭتۍ مالا مال یہِ جماعت۔ مسجد ہٕنٛدِ تعمیٖر خٲطرٕ اپیل گژھان، گٲنٛٹن منٛز چھِ گژھان سٲری اخراجات پوٗرٕ۔ یہِ چھُنہٕ مشرق تہٕ مغرب، شمال تہٕ جنوب یا من و سلویٰ آسان کینٛہہ۔ یہِ چھِ پرٛٮ۪تھ بستی منٛز۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدۍ جانثار کھڑا گژھان۔ یِم چھِ گژھان حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سٕنٛدۍ نام لیوا کھڑا۔ یِم چھِ گژھان حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سٕنٛدۍ با حیا کھڑا۔ یِم چھِ گژھان حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛدۍ حیدر کرار کھڑا۔ یِم چھِ گژھان حضرت عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ سٕنٛدۍ تاجر کھڑا۔ یِم چھِ گژھان مدیٖنہٕ کٮ۪ن انصارن ہٕنٛدۍ زمیٖندار کھڑا۔ یِم چھِ مہاجرین، انصار تہٕ تِہنٛدۍ جانثار، تِہنٛدِس منہجس، تِہنٛدِس دعوتس، تِہنٛدِس سیرتس پٮ۪ٹھ پکن وٲلۍ کھڑا، یِمن اللہ تعالیٰ سٕنٛدٮ۪ن بڑٮ۪ن انعاماتن ہُنٛد پختہٕ یقین۔ انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ مسجد چھِ تِم بناوان، مسجد چھِ تِم بناوان یِمن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ یِمن نہٕ اللہ تعالیٰ ہس پٮ۪ٹھ ایمانٕے، تِم کیٛاہ بناون مسجد؟ مسجد چھِ تِم بناوان یِمن ٲخرتس پٮ۪ٹھ چھُ ایمان، اور یِمن نہٕ ٲخرتس پٮ۪ٹھ ایمانٕے، تِم کیٛاہ بناون مسجد؟ واریاہ دِوان اَسہِ طعنہٕ، دَپان یِم چھِ مسجد بناوان۔ یِم تُہۍ طعنہٕ چھِو دِوان، تِم چھِ اَسہِ خٲطرٕ پوشہٕ مالہٕ۔ یِم تُہۍ طعنہٕ چھِو دِوان مسجد بناونٕچ، تِم چھِ اَسہِ خٲطرٕ پوشہٕ مالہٕ۔ کیٛاہ سون رۄب چھُ وَنان، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ یہِ اوسوٕ تۄہہِ سونٛچُن۔ یِمن نہٕ ایمان آسہِ، تِم کیٛاہ بناون مسجد؟ تُہۍ کتھ شمارس منٛز چھِو پنُن پان کران اور کتھ شمارس منٛز چھِو تُہۍ جماعت اہل حدیث تھاوان؟ یہِ چھِ گۄڈٕ پٮ۪ٹھے روٗزمٕژ روِش۔ ییٚمہِ ساتہٕ مدینہ تشریف آور سپدے حضرت سید المرسلین صلی اللہ علیہ وسلم، گۄڈٕ گٔے نہٕ فکر حجرات مبارکات بناونٕچ کینٛہہ۔ مسجد، ییٚتہِ کوٚر تۄہہِ صُبحٲے پٮ۪ٹھ واریاہو لُکو مسجد ہُنٛد پیغام، مسجد ہُنٛد دروس، مسجد ہٕنٛدۍ فوائد، مسجد بناونٕکۍ مقاصد، مسجد بناونٕچ فضیلت ذکر۔ مگر بہٕ کرٕ یِمن الفاظن منٛز امیُک آغاز۔ بہٕ ونہٕ، ییٚلہِ کانٛہہ سوسایٹی، ییٚلہِ کانٛہہ معاشرٕ، ییٚلہِ کانٛہہ بستی بسان چھےٚ، سۄ چھَنہٕ توٚتام بسان یوٚتام نہٕ آغاز مسجد شریف پٮ۪ٹھ آسہِ۔ توٚتام اگر در و دیوار کھڑا تہِ آسان، مگر سۄ چھَنہٕ آباد، سۄ چھَنہٕ بسیمٕژ۔ کیٛازِ ییٚمہِ چیٖز سۭتۍ سۄ بسٕنۍ گٔژھ، سۄ بُنیادٕے چھَنہٕ۔ ییٚمہِ سۭتۍ معاشرٕ وجوٗدس منٛز چھُ یِوان، ییٚلہِ نہٕ سۄ بُنیادٕے ٲس، اتھ معاشرس چھُ بِگڑُن، اتھ معاشرس چھُ فٲسِد گژھُن، اتھ معاشرس چھُ بٲغی گژھُن، اتھ معاشرس چھُ برباد گژھُن، اتھ معاشرس منٛز گژھِ شرکُک بول بالا، اتھ معاشرس منٛز گژھِ ڈرگس، منشیات، نشاور چیٖز پننِس عروجس، تِکیازِ اتھ چھنہٕ بُنیادٕے، اتھ چھنہٕ بسنٕچ بُنیادٕے۔ امِچ بساوٹ، امِچ سجاوٹ، امِچ زیٖنت، امِچ کامیٲبی، امیُک استحکام، سُہ اوس مسجد پٮ۪ٹھ، یُس محمد عربی صلی اللہ علیہ وسلم کوٚر۔ یہِ میوٗل ورثس منٛز۔ باقیو رٔٹۍ باقی چیٖز، اسہِ روٚٹ تِہُنٛدُے حدیث۔ حدیثُک تقاضہٕ اوس، "من بنى لله مسجدا بنى الله له بيتا في الجنة۔" اسہِ ییٚتہِ پنٕنۍ گرٕ سجاونٕچ تہٕ بناونٕچ طلب چھِ آسان، تمہِ کھۄتہٕ زیادٕ تڑپ چھِ اسہِ رۄب سٕنٛدِ گرٕ بناونٕچ۔ اور أسۍ چھِ سمجھان، سون معاشرٕ، یہِ ہیٚکہِ تیٚلی معاشرٕ بٔنِتھ، سون سماج، یہِ ہیٚکہِ تیٚلی سماج بٔنِتھ، سُہ سماج ییٚمِچ بُنیاد ایٖمٲنی خطوٗطن پٮ۪ٹھ آسہِ، اخلٲقی عظمتن پٮ۪ٹھ آسہِ، عدل و انصاف چٮ۪ن بُنیادن پٮ۪ٹھ آسہِ، تمیُک گہوارہ چھِ مسجد۔ اور مسجد چھِ بناوان اہل ایمان، اور اہل ایمان چھُ آز سٹکی پورہس منٛز یہِ قصد کوٚرمُت، أسۍ بناوو ییٚتٮ۪تھ مسجد۔ بناوو انشاءاللہ، بناوو۔ بڑٕ دیٖتو مُبارک یِمن، یِم وٕنِس تام اَتھ پٔکمٕتۍ چھِ اوٚتامَتھ۔ اور یہِ مسجد چھِ أسۍ بناوان، کیازِ؟ ساروی کھۄتہٕ گۄڈٕ کرون أسۍ پنُن رۄب رٲضۍ۔ تمہِ پتہٕ فی بیوت اذن اللہ ان ترفع، یِم گرٕ بلند و بالا کرنُک، یہِ چھُ حُکم دیُتمُت حضرت اللہ جل۔ کمہِ موٗجوٗب؟ سیاست گرماونہٕ خٲطرٕ، پننہِ دیندٲری ہُنٛد ڈنکہٕ بجاونہٕ خٲطرٕ، دُنیاہس ہاونہٕ خٲطرٕ۔ أسۍ چھِ نیکوکار، أسۍ چھِ عبادت گزار، أسۍ چھِ تقوی شعار۔ نہ، پننِس رۄبس سۭتۍ پننہِ نسبت قٲیِم کرنہٕ، یتھ روے زمینس پٮ۪ٹھ تسُنٛد ذکر مبارک بلند کرنہٕ خٲطرٕ نماز چھِ یِوان قٲیِم کرنہٕ۔ کمہِ موٗجوٗب؟ وَأَقِمِ الصَّلَاةَ لِذِكْرِي۔ رۄب سُنٛد ذِکر، رۄب سٕنٛز نماز، رۄب سٕنٛدِس دربارس منٛز قیام، رۄب سٕنٛدِس دربارس منٛز رکوع، عبادت، نماز، یِم چھِ یِوان اللہ تعالیٰ سٕنٛدِس دربارس منٛز قٲیِم کرنہٕ۔ یہِ سٲرٕے بندگی، یہِ سٲرٕے عبادت۔ قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ آز چھِ اَکہِ دۄہ اَکہِ طرفہٕ UNO بیٚہان، یونائیٹڈ نیشن، یونائیٹڈ کونسل، دپان خواتینن دِیِو سا حقوق، خواتینن دِیِو برابری۔ بیٚکہِ طرفہٕ چھِ بیٛاکھ تنظیٖم بیٚہان، دپان جوانن، بچن دِیِو حقوق۔ ترٛیٚیمہِ طرفہٕ چھِ بیٛاکھ، دپان چھِ نسا ڈرگسن خلاف، ڈرگسن خلاف چلٲیِو مُہِم۔ ژوٗرمہِ طرفہٕ چھِ بیٛاکھ جماعت، یِم چھِ دپان نسا سوشل ویلفیئرٕچ کٲم چھِ ضروٗری۔ پٲنٛژمہِ طرفہٕ چھِ بیٛاکھ جماعت، سۄ چھِ دپان نسا حیواناتن ہٕنٛدٮ۪ن حقوٗقن ٲسِو واتان۔ پٲنٛژمہِ طرفہٕ چھِ بیٛاکھ جماعت، سۄ چھِ دپان ہوٗنٮ۪ن چھِ پنٕنۍ حقوٗق، جنگلی جانورن چھِ پنٕنۍ حقوٗق۔ بیٛاکھ جماعت حظ چھِ وۄتھان، یِم چھِ دپان یتھ ایٹماسفر، یُس یہِ آب و ہوا چھُ، یِم آبی وسٲیِل چھِ، یِمن چھِ حقوٗق۔ مگر یِم الگ الگ جماعت اگر وۄتھان چھِ، یِم چھِ امہِ موٗجوٗب وۄتھان کہِ یِم چھِ بے لگام، یِم چھِ افراتفری ہٕنٛدۍ شِکار، یِمن نِش چھُنہٕ نظم، یِمن نِش چھُنہٕ ضبط، یِمن نِش چھُنہٕ اصوٗل، یِمن نِش چھنہٕ بُنیاد، یِمن نِش چھُنہٕ آسمٲنی نظام۔ أسۍ آسمٲنی نظامٕکۍ وٲرِث۔ أسۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم نہِ دعوتٕکۍ وٲرِث، یتھ منٛز بیک وقت یِمن تمام مسائلن خٲطرٕ روڈ میپ چھُ، لائحہ عمل چھُ، گائیڈنس چھُ۔ حقوق اللہ تہِ چھِ بجا، خواتینن ہٕنٛدۍ حقوق، بلکہ تِہنٛز تعظیم، سۄ تہِ چھِ مد نظر۔ حیواناتن ہٕنٛدۍ حقوق، تِم تہِ چھِ مسلم۔ انسٲنی قدر، یہِ تہِ چھِ موجود۔ اخلٲقی قدر، تِم تہِ چھِ بلند۔ ماحولیاتی تحفظ، آبی وسائلن ہُنٛد، یِمن خٲطرٕ چھِ تِم رہنما اصوٗل۔ اگر آز أسۍ امانت دار بنو، زانن وٲلۍ بنو، تِم نصوص، تِم احادیث، تِم آیتہٕ اقوام عالمن برونٛٹھ کنس پیش کرنس منٛز، تِہنٛزِ زبٲنۍ اندر تِمن کُن منتقل کرنس منٛز أسۍ کامیاب گژھو۔ دُنیاہس چھنہٕ نہ میٹنگن ہٕنٛز ضروٗرت، نہ منصوبہ بندین ہٕنٛز ضروٗرت، نہ کمپین چلاونٕچ ضروٗرت۔ یتھ اسلامس منٛز، ان هذا القرآن يهدي للتي هي اقوم۔ بے شک یہِ اسلام چھُ زندگی ہٕنٛدٮ۪ن تمام معاملن منٛز ساروی کھۄتہٕ ٹھوس، ساروی کھۄتہٕ محکم، ساروی کھۄتہٕ مستحکم، ساروی کھۄتہٕ اعلیٰ نظام دِوان، اصوٗل دِوان، قانوٗن دِوان، سسٹم دِوان۔ صرف کمی چھِ چٲنۍ تہٕ میٲنۍ، أسۍ گٔے نہٕ یہِ نظام کٲمل تہٕ مکمل طور اقوام عالمن برونٛٹھ کُن تھاونس منٛز کامیاب کینٛہہ۔ اور امیُک بہتریٖن مقام چھُ مسجد۔ ییٚمہِ مسجد پٮ۪ٹھ أسۍ اسلامُک بول بالا، امِکۍ تعلیٖمات۔ یہِ مسجد چھنہٕ دۄن رکٲژن یوت خٲطرٕ کینٛہہ، پانٛژن وقتن یوت خٲطرٕ کینٛہہ، یِم چھنہٕ سجدن یوت خٲطرٕ کینٛہہ، بلکہ چھِ ملٹی پرپز عبادت گاہ، ییٚتہِ رسول اکرم صلی اللہ علیہ وسلم عبادتٕچ کٲم تہِ ٲس، تعلیٖم ہٕنٛز کٲم تہِ ٲس، دروسن ہٕنٛز کٲم تہِ ٲس، دعوتی قافلہٕ تہِ آیہِ رُکاونہٕ، کڑنہٕ، دعوتی منصوٗبہٕ تہِ آیہِ بناونہٕ، اقوام عالمن کُن رسل و رسائل تہٕ دعوت اسلامٕکۍ پیام تہِ آیہِ سوزنہٕ، حقوق انسانین ہٕنٛز پابندی تہِ آیہِ کرناونہٕ، غرض مشاورت تہِ آیہِ کرنہٕ، مہمان تہِ آیہِ ٹھہراونہٕ، میزبٲنی تہِ آیہِ کرنہٕ، غٲر مسلمن ہٕنٛدۍ حقوق تہِ آیہِ متعین کرنہٕ۔ یُس مسلمانو کوٚر آز پننہِ اسلامس متعلق پننہِ ناقص مطالعہ تہٕ ناقص فہم موٗجوٗب مسجد ہُنٛد رول یہِ کوٚرُکھ محدوٗد، اسلامُک رول یہِ کوٚرُکھ محدوٗد، نتیٖجتاً تِہنٛز دعوت گٔے محدوٗد، تِہنٛز کامہِ گٔے محدوٗد۔ اور یِمو مراکزو، یِمو اسلامک سینٹرو ہیوٚک نہٕ سوسائٹی تہِ دِتھ یتھ وٕنکیٚنس دُنیا، اے اہل حدیثو، تُہنٛدِس دعوتس، تُہنٛدِس تربیتس، تُہنٛدِس اخلاقس، تُہنٛدِس مشنس، تُہنٛدِس کمپینس، تُہنٛدٮ۪ن معاملاتن، تُہنٛدِس طریقہ کارس، تُہنٛدِس سفارتس، تُہنٛدِس امانتس، تُہنٛدِس دیانتس، تُہنٛدِس معیشتس، تُہنٛدِس اخلاقیاتس اور تُہنٛدِس معاشرتس اور تُہنٛدِس سماجاتس چھِ آز سٲری دُنیا پیاران۔ آز سٲری دُنیا پیاران اور سُہ پیغام ہیٚکِو تُہۍ ییٚمہِ مسجد شریف پٮ۪ٹھ دِتھ۔ لہذا یہِ مسجد مہ کٔرِہُن پانٛژن مسجدن نمازن تام محدوٗد اور پننہِ دیٖنُک رول یہِ مہ کٔرِو محدوٗد۔ اسلام کِس آفاقیتس منٛز گٔژھِو، وحدت کِس تہٕ توحید کِس پیغامس منٛز أژِو پوٗرٕ پوٗرٕ۔ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے مسلمانو، سلامتی ہٕنٛدِس دِنس منٛز گٔژھِو پوٗرٕ پوٗرٕ دٲخل۔ اَسہِ کیٛاہ چھُ گوٚمُت آز؟ اَسہِ چھُ گوٚمُت یہِ، یہِ ہن ویان، تہِ ہن چھِ رٹان، یہِ ہن نہٕ ویان، تہِ چھُ یِوان پسہِ پُتھ ترٛاونہٕ۔ یا چھُنہٕ اَسہِ ٹینشن سُہ زاننُک، سُہ ہیٚچھنُک، سُہ ماننُک، سُہ برٛونٛہہ پکناونُک۔ یہِ لیبل کٔرِو ختم۔ آز اگر دُنیاہس کٲنٛسہِ تہِ خٲرٕچ وۄمید، سۄ چھِو تُہۍ، سۄ چھِ تُہنٛدۍ علماء، سۄ چھِ تُہنٛز جماعت، سُہ چھُ یہِ سسٹم۔ اگر خدا نخواستہ یہِ سسٹم پننیو اعلیٰ مقاصدو نِش انحراف کٔرِتھ سوشل میڈیا کٮ۪ن لڑاے جھگڑن تہٕ فتنہٕ فسادن تام محدوٗد روٗد، یہِ آسہِ یتھ اُمتس، یہِ آسہِ یتھ قومس خٲطرٕ ساروی کھۄتہٕ بوٚڑ المیہ۔ اور بہٕ چھُس ییٚتہِ پٮ۪ٹھ بالخصوص پننٮ۪ن تِمن جوانن یہِ پیغام دِوان، یِم راتس دۄہس سوشل میڈیاہس پٮ۪ٹھ پنُن وقت چھِ ضایع کران۔ تُہۍ نیٖرِو، علمس کُن یِیِو، علم نافعس کُن یِیِو، عمل صالحس کُن یِیِو، پننِس جماعتس کُن یِیِو، یِمن علماءن ہٕنٛز صحبت تہٕ تربیت کٔرِو اختیار۔ اور تُہۍ چھِو آمٕتۍ امہِ کھۄتہٕ بڑٮ۪ن مقاصدن خٲطرٕ پٲدٕ کرنہٕ۔ تِم مقاصد رۄبِ عمل اننہٕ خٲطرٕ جُڑِو تُہۍ پننِس نظمس کُن، پننِس جماعتس کُن، پننِس قیادتس سۭتۍ، پننٮ۪ن یِمن علماءن، پننٮ۪ن یِمن فضلن، پننٮ۪ن یِمن تعلیمی ادارن، پننٮ۪ن یِمن تربیتی ادارن کُن۔ اور ییٚمہِ ساتن تُہۍ اتھ منٛز مخلص سپدِو، تُہۍ ییٚمہِ ساتن پنُن دل امہِ خٲطرٕ خٲلص کٔرِو، تمہِ دۄہ گژھِ سانہِ کامیٲبی ہُنٛد سفر شروع، تمہِ دۄہ گژھِ سانہِ توحیدُک سفر شروع، تمہِ دۄہ گژھِ سانہِ دعوت منہج سلفُک سفر شروع، تمہِ دۄہ گژھِ سانہِ اصلاح معاشرُک سفر شروع، تمہِ دۄہ گژھِ سانہِ اصلاح امتُک موضوع شروع، مشن شروع، تمہِ دۄہ گژھِ سانہِ امت کہِ وحدتُک حرف آغاز۔ بہٕ نِمہٕ نہٕ ییٚتٮ۪تھ تُہُنٛد زیادٕ ٹائم، اَسہِ چھِ دِگر تہِ پرنَے، وۄنۍ چھُ محترم ویری صٲبس تہِ پنُن خطاب کرنٕے۔ بہٕ نِمہٕ نہٕ تُہُنٛد زیادٕ ٹائم، البتہ بہٕ وَنہٕ، خدارا، خدارا سنجیدٕ بٔنِو ییٚمہِ جماعت خٲطرٕ، ییٚمہِ دعوتہٕ خٲطرٕ، پننہِ شناخت خٲطرٕ، پننہِ تشخص خٲطرٕ، پننہِ اہمیت خٲطرٕ، پننہِ کاروبار خٲطرٕ، پننہِ مذہبی تشخص خٲطرٕ اور پننہِ وحدت خٲطرٕ۔ مہ دِیِو اغیارن سوار گژھنہٕ اور مہ پکنٲیِو پننٮ۪ن صفن منٛز اغیارن ہُنٛد ایجنڈا، یُس تۄہہِ پنُن مقصد چھُ۔ کنتم خیر امۃ اخرجت للناس، یُس اَسہِ پنُن ایجنڈا چھُ۔ ولتکن منکم امۃ یدعون الی الخیر ویأمرون بالمعروف وینہون عن المنکر، یُس یہِ قائم چھُ یِوان کرنہٕ، اتھ سۭتۍ جُڑِو۔ یِہوٚے وجہ چھُ کہِ جمعیت اہل حدیث، امیُک علماء راتو دن بیدار، پنُن نشر و اشاعتُک شعبہٕ تہِ، پننٮ۪ن کتابن ہٕنٛدِ شعبہٕ تہِ، پننٮ۪ن مساجدن ہُنٛد شعبہٕ تہِ، پننہِ تبلیغُک شعبہٕ تہِ، پننٮ۪ن یِم انتظٲمی، تربیتی یا اصلاحی یِم اجتماعات تہِ، یِم چھِ محض امی موٗجوٗبن یِوان منعقد کرنہٕ، تاکہ غفلتس منٛز مبتلا یہِ جوان یی غفلت منٛز کڑنہٕ، غفلتس منٛز گرفتار یہِ انسان یی امہِ غفلت منٛز کڑنہٕ، ییٚمِس یہِ بش مشیومُت، الست بربکم قالوا بلیٰ، یہِ سبق ییٚمِس مٔشِتھ گوٚو، تٔمِس یی پاونہٕ یِمو اجتماعاتو ذٔریعہٕ، یِمو مساجدو ذٔریعہٕ، یِمو دعوتی کانفرنسو ذٔریعہٕ، یِمو تعلیمی انسٹیٹیوٹو ذٔریعہٕ، یِمو تحفیظ القرآن کیو ادارو ذٔریعہٕ، یِمن یی یِم مشمُت سبق یِن یہِ حظ یہِ یاد پاونہٕ۔ کیٛاہ بہٕ تھاوا تۄہہِ نِش اُمید کہِ یتھ مشنس کٔرِو آبیٲری؟ بیک زبان دِیِو مےٚ سٲری جواب۔ کیٛاہ یتھ مشنس کٔروا آبیٲری؟ کیٛاہ توحید کِس یتھ مشنس کٔروا آبیٲری؟ کیٛاہ سنت کِس یتھ مشنس کٔروا آبیٲری؟ کیٛاہ منہج سلف صالح ہٕنٛدِس یتھ مشنس کٔروا آبیٲری؟ کیٛاہ جمعیت اہل حدیث جموں و کشمیر کِس یتھ آلوس پٮ۪ٹھ کٔرِو سٲری لبیک؟ کیٛاہ یِمن علماہن، یِمن خطباہن، یِمن واعظینن، یِمن مساجدن سۭتۍ، یِمن اہل علمن سۭتۍ جُڑوا پانہٕ تہِ، جوڑِو نا پنُن نسل تہِ، پنٕنۍ بچہِ تہِ، پنٕنۍ جوان تہِ، جوڑِو نا اتھ سۭتۍ؟ اور یِم افراد سٲزش چھِ کران، اپُز چھِ پھٲلاوان، انتشار چھِ پھٲلاوان، تِمو عناصرو نِش بچنٕچ کوٗشش کٔرِوا؟ کٔرِوا کوٗشش؟ تِہنٛدۍ منصوبہٕ کٔرِوا ناکام؟ تِہنٛدۍ منصوبہٕ کٔرِوا ناکام؟ تِہنٛدۍ منصوبہٕ کٔرِوا ناکام؟ اور امت کی وحدت خٲطرٕ کٔرِوا کٲم؟ امت کی وحدت خٲطرٕ کٔرِوا کٲم؟ امت کی وحدت خٲطرٕ کٔرِوا کٲم؟ یہِ مسجد کٔژن دۄہن منٛز گژھِ بنٕنۍ؟ یہِ موضوع کرٕ بہٕ وۄنۍ مشتاق ویری صٲبس حوالہٕ۔ مگر بہٕ پرٛژھٕ اینڈس پٮ۪ٹھ یہِ سوال، یہِ مسجد کۭتِس کالس گژھِ بنٕنۍ؟ شاباش، تُہی ؤنِو، تُہی ؤنِو، یہِ کۭتِس کالس گژھِ بنٕنۍ؟ اور یہِ کرٛٮ۪کھ گژھِ کلروس تام واتٕنۍ، تیٖژ بُلند آواز گژھِ تُہنٛز آسٕنۍ۔ کٔژن رٮ۪تن منٛز گژھِ بنٕنۍ؟ 6 رٮ۪تھ ہا؟ مےٚ باسان، یِمو ووٚن اصل۔ جمع گژھِ أزی گژھُن، مگر بنٕنۍ گژھِ کٔژن رٮ۪تن منٛز؟ کٔژن رٮ۪تن منٛز؟ وۄنۍ ؤنِو زورٕ۔ نہ، ہُمو نے ووٚن یہِ نہٕ۔ بہٕ چھُس نا وٕچھان کٔمۍ کٔمۍ ووٚن نہٕ۔ کٔژن رٮ۪تن منٛز گژھِ بنٕنۍ؟ ہاں؟ تُہۍ چھِوا ونان؟ دپان نہ، أسۍ چھِنہٕ ونان۔ انشاءاللہ ووٚن یِمو۔ بہرحال، بہٕ آس مرکز پٲٹھۍ، حالانکہ بہٕ اوسُس بٮ۪مار سٮ۪ٹھاہ، مگر یتھ بستی سۭتۍ، ییٚتہِ کٮ۪ن علماہن سۭتۍ، ییٚتہِ کٮ۪ن خطبہن سۭتۍ، مےٚ دوٚپ، معذرت تہِ پیٚیہِ واریاہ پھِرِ کرٕنۍ۔ وۄنۍ کۭتِس کالس کرو معذرت؟ کیازِ پتھ کُن چھِ مبشر صٲب تہِ، اشرف صٲب تہِ، الطاف صٲب تہِ، یِم چھِ سٮ۪ٹھاہ گٔمٕتۍ ناراض۔ ویری صٲبن تہِ کٔرۍ کۭتیاہ پھِرِ گِلہٕ شِکوٕ یِمو ساروٕے افرادو۔ پٔتِم زٕ ترٛےٚ پروگرام گٔے مِس۔ أسۍ چھِ اللہ تعالیٰ ہس منٛگان، ربا، فرزندانِ توحیدن ہٕنٛز یہِ عظیٖم جماعت، یۄس ییٚتٮ۪تھ جمع کٔرٕتھ، ربا، یہِ کٔرٕن پننِس بارگاہس اندر قبوٗل۔ ربا، یہِ سمن کر قبوٗل۔ ربا، سون اسلام کر قبوٗل، سون توحید کر قبوٗل، سانہِ نماز کر قبوٗل، سانہِ عملِ صالح کر قبوٗل، سون ایثار کر قبوٗل، سون انفاق کر قبوٗل، سانہِ مسجد بناوُن کر قبوٗل۔ ربا، یتھ جماعتس سۭتۍ جُڑُن کر قبوٗل۔ ربا، یِمن علماہن سۭتۍ جُڑُن کر قبوٗل۔ ربا، یِمن واعظینن سۭتۍ جُڑُن کر قبوٗل۔ ربا، یِہُنٛد سایہِ پوشناو، یِمن علماہن ہُنٛد سایہِ پوشناو، یِمن خطبا تہٕ واعظینن ہُنٛد سایہِ پوشناو۔ ربا، یتھ جماعتس کر حفاظت۔ ربا، سانٮ۪ن مقتدین کر حفاظت۔ ربا، سانٮ۪ن کارکُنن کر حفاظت۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے حفاظت۔ سانہِ ماجٮ۪ن، بیٚین، کورٮ۪ن کٔرِنو رب العالمین حفاظت۔ یِم ییٚتہِ مخلصانہ طور یتھ گرمی منٛز چھِ آمژٕ اور سکوٗن سۭتۍ چھِ ییٚتٮ۪تھ یِم مواعظ حسنہ بوزان، رب العالمین کٔرِن یِمن تہِ ہدایت، یِمن تہِ کٔرِن اصلاح۔ اور ییٚمہِ مِشنہٕ خٲطرٕ رب کائناتن یِم پٲدٕ کَرِمَژ یا مکلف ٹھہران چھِ، اللہ تعالیٰ دِیِن یِمن ماجٮ۪ن، بیٚین، کورٮ۪ن تِم مقاصد پوٗرٕ کرنُک توفیق۔ ییٚتہِ چھِ سٲنۍ نوجوان بچہِ، عزیز نوجوان واریاہ، رب العالمین کٔرِن یِہنٛز زندگی کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار۔ سانٮ۪ن بُزرگن تہِ کٔرِن ہدایت استقامت، بُزرگن ہٕنٛز سایہِ پوشنٲوِن رب، علماہن ہٕنٛز سایہِ پوشنٲوِن رب، یِم جماعت کٮ۪ن ہمدردن ہٕنٛز، صاحبِ ثروتن ہٕنٛز سایہِ پوشنٲوِن یتھ جماعتس رب، باغٲرت کارکُنن ہٕنٛز سایہِ پوشنٲوِن رب۔ ربا، منٛگان چھِ سانٮ۪ن بٮ۪مارن کر شفا، سانٮ۪ن امواتن کر مغفرت۔ ربا، بے روزگارن کر روزگار عطا، بے اولادن کر اولاد عطا۔ ربا، بے اولادن کر اولاد عطا، بے نکاحن کر نکاح سہل تہٕ آسان۔ ربا، مرد و زنن کر پنٕنۍ دستگیری، یِمن گامن کر رہبری، سانٮ۪ن باغن کر، سٲنِس زراعتس کر پنٕنۍ برکت۔ ربا، سانٮ۪ن طالب علمن کر کامیٲبی، سانٮ۪ن کاروبارس کر برکت۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم. والسلام عليكم ورحمة الله وبركاته.